جعفر صادق علیہ الصلوۃ والسلام، اتھ گرس پٮ۪ٹھ چھِ برکات تہٕ فیوضات نٲزِل گژھان۔ أسۍ چھا أکِس کتھِ سنیمٕتۍ؟ اکھ زمانہ اکھ اوس، أسۍ ٲسۍ کران غلام محمد ناو۔ أزکِس لۄکٹِس بچس چھُنہٕ کٲنٛسے غلام محمد ناو۔ چھا کٲنٛسہِ ناو؟ اکھ زمانہ اوس، غلام حسن ٲسۍ اسہِ منٛز، غلام حسین ٲسۍ اسہِ منٛز، چھِنا؟ أزکِس لۄکٹِس بچس چھا کٲنٛسہِ غلام حسین ناو؟ غلام حسن ناو؟ کیازِ؟ وۄنۍ چھِ أسۍ ہتک گژھان، أسۍ چھِنہٕ وۄنۍ تِہنٛدۍ غلام روٗدمٕتۍ۔ پوٚز تہِ چھُ، أسۍ روٗدۍ نہٕ تِہنٛدۍ غلام، یہِ چھِ حقیٖقت۔ اتٮ۪ن روٗدۍ أسۍ ٹھیٖک، وۄنۍ أسۍ چھِنہٕ غلام، أسۍ چھِنہٕ تتھ لایقٕے تہٕ أسۍ کتہِ چھِ وۄنۍ غلام حسین؟ أسۍ کتہِ چھِ وۄنۍ غلام محمد؟ أسۍ کتہِ چھِ وۄنۍ غلام علی، محمد باقر، محمد کاظم، محمد صادق؟ کٔمِس بچس ناو لۄکٹِس؟ چھا؟ نہ، چھُ یہِ نہٕ۔ یہِ چھُ، اگر پننِس معاشرس منٛز نظر دِمو، اکھ تہا اکھ چھُ بُزرگن ہُنٛد، تِم چھِ غلام محمدٕے یٲتۍ، تِم چھِ غلام حسنٕے یٲتۍ، تِم چھِ غلام علی یٲتۍ۔ چھا ٹھیٖک؟ یِم چھِ علی محمدٕے یٲتۍ۔ یُس پتہٕ بیٛاکھ طبقہ چھُ، پتہٕ چھُنہٕ تِمن، یِم وٕنکیٚنس تھوڑا جوان بٔڑۍ بٔڑۍ گٔمٕتۍ چھِ، تِمن منٛز چھُنہٕ غلام محمد تہٕ غلام احمد کٕہٕنۍ۔ تِمن منٛز چھِ بدل بدل ناو۔ یِم وۄنۍ نٔے نٔے تازٕ یِوان، تِم چھِ نٔیی ناو۔ غلام احمد تہٕ غلام محمد چھَنہٕ سوالٕے۔ تِم کرن نہٕ وۄنۍ بشیر احمد ناو کِہیٖنۍ، شبیر حسین ناو کِہیٖنۍ، محمد حسین، تَتہِ چھِ نٔیی ناو۔ یہِ کیٛازِ؟ یہِ آو بدلاو۔ تُہۍ سٔنِو، یہِ آو نا بدلاو؟ یہِ آو بدلاو۔ فرماوان امام جعفر صادق، آسمانی امامتُک شیٚیِم آفتاب، امام کائنات، امام جعفر صادق علیہ الصلوۃ والسلام، یتھ گرس منٛز محمد ناو آسہِ، احمد ناو آسہِ، علی ناو آسہِ، فاطمہ ناو آسہِ، حسن ناو آسہِ، حسین ناو آسہِ، تتھ گرس چھُ پرٛٮ۪تھ دۄہ مسلسل فیوضات تہٕ برکات نٲزِل گژھان۔ گوٚو پیغمبر اسلام سٕنٛدِس ناوس۔ توے چھُ بیٛاکھ رٮ۪وایت اکھ اسہِ مدِ نظر، بچس اگر ناو چھُنہ کُنہِ ساتہٕ کرنَے آسان وُنہِ، پتہٕ چھُ 10 دۄہہِ تہِ کران ناو یا 7 دۄہہِ دپان عقیٖقہٕ کٔرِتھ، أڑۍ دپان عقیٖقہٕ کرنَے تہِ یہِ ناو کرنہٕ، اتھ چھُنہٕ فرق کانٛہہ۔ پتہٕ دپان 10 دۄہن، 10 دۄہہِ چھُ کٲنٛسہِ کران ناو، 12 دۄہہِ چھُ کران ناو۔ رٮ۪وایتن منٛز چھُ یِمن 10 دۄہن تہِ گژھِ ناو روٚستُے تھاوُن اصلی۔ آ، 10 دۄہہِ، 7 دۄہہِ کرُس پتہٕ ژٕ کیٛاہ چھُے کرُن ناو۔ مگر یِمن 7 دۄہن، 10 دۄہن کرُس توتہِ کم سے کم محمد ناو۔ کم سے کم کرُس محمد ناو۔ یہِ چھِ رٮ۪وایت امام صادق علیہ الصلوۃ والسلام، اصول کافی ہٕنٛز رٮ۪وایت چھےٚ۔ وۄنۍ ییٚلہِ ژےٚ أمِس بیٚیہِ کینٛہہ ناوٕے کرُن چھُے، کرُس سا، مگر گۄڈٕنِکٮ۪ن یِمن دۄہن ییٖتِس کالس ژٕ ناو سونٛچٲنی چھُکھ، توتہِ تھاوُس محمد ناو۔ دوٚیِم رٮ۪وایت امام صادق علیہ الصلوۃ والسلام، اگر بچہٕ بٮ۪مار گوٚو زٮ۪وان زٮ۪وٲنی، کانٛہہ بچہٕ چھُ یٔڈ منٛزٕے بٮ۪مار آسان، پتہٕ چھُ زٮ۪وان، یہِ حظ چھُ بٮ۪مار، یہِ حظ پیوٚو وۄنۍ ICUس منٛز، یہِ پیوٚو شیٖشس منٛز تھاوُن، أمِس کر لفظِ محمد ناو أتی۔ نیت کرُس محمد۔ وۄنۍ اگر لڑکی ٲس، تیٚلہِ کرُس فاطمہ محمد۔ اکھ صلوات ہا۔ گوٚو اسمِ محمد فضیلت سٮ۪ٹھاہ، اسمِ محمد تھزر سٮ۪ٹھاہ، اسمِ محمد بجر سٮ۪ٹھاہ، اسمِ محمد مرتبہٕ سٮ۪ٹھاہ۔ یہِ رٮ۪وایت مےٚ پیش کٔر، فرماوان خدا، انا استحیی ان اعذبک وان سمی حبیبی۔ بہٕ کرٕ پگاہ حیا، ییٚلہِ مےٚ عذاب آسہِ کرُن تٔمِس نفرس، ییٚمِس لفظِ محمد ناو آسہِ۔ عقیٖدٕ میون چھُ ذٲتی اکھ عقیٖدٕ کہِ پیغمبر صٲب، پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس کۭژاہ خصٲیل تہٕ خصلت چھِ، أمۍ سٕنٛدۍ صفات چھِ واریاہ زیادٕ۔ اگر کانٛہہ انسانا اکھ صفت تُلہِ پیغمبر صٲبُن، دَپہِ، بہٕ کرٕ أتھۍ پٮ۪ٹھ عمل، اکھ صفت، اکھ صفت، یعنی تٔمۍ سٕنٛز صفت چھِ واریاہ۔ سُہ اوس ہمیشہِ سلام کران یورے، سُہ اوس ہمیشہِ تھوٚد، سُہ اوس غریٖبن محبت کران، مسکیٖنن بکار یِوان۔ مثال، یِم چھِ صفات واریاہ زیادٕ، یِم نہٕ ہٮ۪کو أسۍ شُمار۔ ییٚتٮ۪ن علی علیہ السلام وَنہِ، اَسہِ تَگہِ نہٕ شُمار کَرُن کینٛہہ۔ ییٚلہِ نہٕ مولاہَس تَگن شُمار کَرٕنۍ، ژےٚ تہٕ مےٚ کَتہِ چھِ سۄ جُرأت، أسۍ کَرو شُمار جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ فضائل، تٔمۍ سٕنٛدۍ صفات۔ وۄنۍ اگر أسۍ اکھ صفت تُلو، مثال، لۄکٹٮ۪ن سلام کرٕنۍ یورے۔ یہِ چھِنہٕ سہل کتھا کینٛہہ۔ سہل کتھ چھنہٕ یہِ صفت۔ یورے پرٛٮ۪تھ کٲنٛسہِ سلام کرٕنۍ چھنہٕ سہل کتھ۔ زیٚوِ ونُن سہل، کرُن چھُ یہِ واریاہ مُشکل۔ یہِ چھُ واریاہ مُشکل کرُن۔ روایتن منٛز چھُ افقہ الناس مع الصبیان۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم اوس بچن سۭتۍ تہِ بچہِ لاگان۔ یعنی کیٛاہ، بچن کرِ ہے سلام یورے؟ کہِ اَسہِ چھِنہ روایت موجود، ییٚلہِ عیٖد ٲس اَکہِ دۄہ، حالانکہِ تِم گٔے پنٕنۍ بچہِ رسول اعظمس، تمہِ ورٲے یِم وۄپر بچہِ تہِ آسان، تِمن سۭتۍ تہِ اوس یِہوے ویوہار، یِہوے طور طریٖقہٕ۔ عیٖد ٲس اَکہِ دۄہ، حضرات حسنین آیہِ، امام حسن مجتبیٰ چھِ لۄکٕٹۍ، امام حسین سید الشہداء تہِ چھِ لۄکٕٹۍ علیہ الصلوۃ والسلام۔ دوٚپُس، بٔڈۍ بابا، لُکن چھِ نٔے پلو، آز چھِ عیٖد، اَسہِ چھِ نٔے پلو کینٛہہ۔ حضرت زہرا سلام اللہ علیہا اوس، چھُنہ کُنہِ ساتہٕ بچس پتہٕ دِوان دِلاس، ہے، ٹوٹھ چھُ شہر گوٚمُت، سُہ آسی پکان تورٕ کینٛہہ ہٮ۪تھ۔ ضروٗری چھُنہٕ ٹوٹھ آسہِ أمۍ سٕنٛدِ خٲطرٕ اَنان کانٛہہ چیٖز۔ پاپہٕ آسہِ گوٚمُت شہر، سُہ اَنہِ۔ مثال، یہِ چھُ طریٖقہٕ، بچس وننُک طریٖقہٕ۔ حضرت زہرا سلام اللہ علیہا ؤژھ، دوٚپُکھ، حسنینو، أکہِ سٕژ آسہِ پکان کپُر ہٮ۪تھ، پلو ہٮ۪تھ۔ درزی آسہِ پکان جامہٕ ہٮ۪تھ۔ وۄنۍ چھَنہ حضرت زہرا سلام اللہ علیہا چھےٚ معصومہ، أمۍ سٕنٛدِ زیٚیہِ درٛاو۔ آسہِ پکان۔ خداوندِ کریٖمس چھُ وۄنۍ أمِس معصومہ سٕنٛدِ زیٚیہِ یہِ کینٛژھا نیرِ، سُہ بنایہِ خدا پنُن تقدیٖر۔ خدایَن لیوٚکھ أتی یہِ تقدیٖر۔ یعنی معصومہ چھےٚ راضیہ مرضیہ، حضرت صدیقہ طاہرہ، ام ابیہا فاطمۃ الزہرا سلام اللہ علیہا، أمۍ سٕنٛدِ زیٚیہِ درٛاو، سٕژ آسہِ پکان، حالانکہ پکان اوس نہٕ سُہ، بچن نہٕ دِلاس، أکہِ أکہِ سٕژ آسہِ پکان، درزی آسہِ پکان، سُہ انہِ پلو۔ خدایَن بنوو أتی یہِ تقدیٖر، جبرائیلا، معصومہ سٕنٛدِ زیٚیہِ درٛاو یہِ، مےٚ بنوو تقدیٖر، نیر گژھ جنتٕکۍ جامہٕ ہٮ۪تھ۔ اتھ دروازس کر وۄنۍ دۄکُل باب۔ جبرائیل کُس ہنا چھُ؟ یہِ چھُ عام ملائک کانٛہہ؟ نہ، یہِ چھُ سید الملائکہ، ملائکن ہُنٛد سردار، تھوٚد ملائک۔ أمۍ تہِ کوٚر دۄکُل باب جناب زہرا سٕنٛدِس دروازس۔ جناب زہرا ووٚتھُس، کُس ہنا چھُکھ؟ أمۍ ووٚننس نہٕ، بہٕ چھُس سید الملائکہ، بہٕ چھُسے ملائکن ہُنٛد سردار۔ نہ، دوٚپنس، انا خیاط الحسین، بہٕ چھُس امام حسینن درزی دروازس نیٚبرٕ کنہِ پرٛاران۔ انا خیاط الحسین۔ یعنی جبرائیل دپان، ییٚتٮ۪ن کُس عزتُک تاجا لاگہٕ بہٕ کلس، مےٚ نِش چھُنہٕ سُہ عزت۔ مےٚ ونان سید الملائکہ، مےٚ چھُ عزت، مےٚ ونان حسین سُنٛد غلام، امہِ دروازُک خٲدِم، جناب زہرا سٕنٛدِ دروازُک دربان چھُس بہٕ۔ دوٚپُکھ، انا خیاط الحسین۔ وۄنۍ کیٛاہ چھِ روایت؟ افقہ الناس مع الصبیان۔ لُکو منٛز ساروی کھۄتہٕ زیادٕ یُس بچن سۭتۍ وۄتھان تہٕ بیٚہوان اوس، سُہ اوس رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ییٚلہِ حسنین آیس، بابا، لُکن چھِ وۄنۍ نٔے پلو، اسہِ تہِ وٲتۍ نٔے پلو۔ لُکھ چھِ اوٗنٹن پٮ۪ٹھ سوارِ کھسان۔ اسہِ کتہِ سوٲرۍ؟ سوٲرۍ کتہِ؟ سوٲرۍ کتہِ؟ یعنی وٕچھِو وۄنۍ، اتٮ۪ن چھُ اکھ نۄقطہ اکھ اسہِ، یعنی رسول اللہ ہیٚکہِ ؤنِتھ صلی اللہ علیہ وآلہ، أنِو سا اوٗنٹ، دِیِو سا یِمن سوٲرۍ۔ نہ، یہِ وٕچھُن، یہِ چھےٚ سوائق المحرقہ کتاب، اہل سنت عالم دین سٕنٛز بہتریٖن کتاب، سوائق المحرقہ چھےٚ لیٚچھمٕژ، یہِ ہسا یہِ اکھ بوٚڑ بار عالم اوس، مےٚ چھُنہٕ وٕنکیٚس تٔمۍ سُنٛد ناو پٮ۪وان یاد کِہیٖنۍ، ابن حجر عسقلانی رحمۃ اللہ علیہ۔ سُہ تہِ چھُ لیکھان کِتابہِ منٛز، ابن جوینی چھُ لیکھان فرائد السمتینس منٛز، یِم تہِ چھِ اہل سنت عالم دین، دپان حضور پر نور جُکیو، جُکیو، جُکیو۔ حضرات حسنین کھٔتۍ أمۍ سٕنٛدٮ۪ن شانن پٮ۪ٹھ، جُکیو، جُکیو۔ پتہٕ دوٚپنکھ، لُکن چھےٚ بدلہِ سوارِ، تۄہہِ دِمو بہٕ سوٲرۍ۔ یا رسول اللہ، رسول اللہ۔ جُکیو۔ پننٮ۪ن شانن پٮ۪ٹھ کھولُن امام حسن مجتبیٰ، سرکار سید الشہداء۔ شاعر چھُنہ ونان، مرحوم پروفیسر سید محمد رضا، اللہ تعالیٰ کٔرِنکھ مغفرت، یاد کٔرِو ییٚلہِ جبریٖلس تہٕ خۄدایس تھی، سُہ کٔرِو یاد، اَکہِ اَندٕ اوس خۄدا تہِ وٕچھان، جبرائیل تہِ وٕچھان، اوس رٹان، شُرۍ پانہٕ اتھو بردوشِ نبی۔ کُس؟ امام حسین چھُ لۄکُٹ، شُرۍ پانہٕ اتھو چھُ بردوشِ نبی بِہِتھ، نبی علیہ الصلوۃ والسلام سٕنٛدِس شانن پٮ۪ٹھ بِہِتھ۔ رٹان کیٛاہ چھُ یہِ اتھن کٮ۪تھ؟ واللیلٕکۍ تِم نوزُک کوکل۔ یاد کٔرِو، واللیلٕکۍ تِم نوزُک کوکل، رسالت مآب سٕنٛز تِم زُلف، یتھ خداوندِ کریٖمن ووٚنُس، یا رسول، یِم چھِنہٕ زُلف کینٛہہ، یِم چھِ واللیلٕکۍ تِم نوزُک کوکل۔ اتھ چھُ تھپھ کران امام حسین علیہ الصلوۃ والسلام۔ یہِ ٲس اکھ صفت رسول اسلام سٕنٛز کہِ بچن سۭتۍ اوس مہربٲنی سان پیش یِوان، محبت سان پیش یِوان، شفقت سان پیش یِوان۔ دوٚیِم خصوٗصیت کہِ پیغمبر اسلام اوس واریاہ نظیٖف۔ نظیٖف کتھ ونان؟ نظیٖف گوٚو پاک، صاف، صالح، پاک تہٕ پٲکیٖزٕ، چھٔلِتھ تہٕ چھٔکِتھ اوس پیغمبر اسلام پکان۔ کُنہِ جایہِ گژھِ نہٕ ظٲہِر، مل اوسُس پلون لٲرِتھ، مل اوسُس قدمن لٲرِتھ، مل اوسُس کفچہِ لٲرِتھ۔ نہ، یہِ چھنہٕ رٮ۪وایتی اسہِ منٛز۔ آ، بیٚیہِ کٲنٛسہِ ہٕنٛز کِتابہِ منٛز ما آسہِ، تِہنٛزن کِتابن منٛز آسہِ۔ فقہ امام جعفر صادق علیہ الصلوۃ والسلام کُنہِ جایہِ چھنہٕ، کیازِ رسول اعظم اوس نظیٖف، أمۍ سٕنٛدۍ پلو ٲسۍ صاف تہٕ سُتھرا آسان۔ کیازِ رٮ۪وایتن منٛز چھُ اصول کافی، فروع کافی ہٕنٛز رٮ۪وایت چھےٚ، کان یغنی ثوبہ، یِم پنٕنۍ پلو، پرانہِ زمانہٕ ٲسۍ نہٕ کُنٛدۍ آسان کینٛہہ، آیرن ٲسۍ نہٕ آسان، اِستٔرۍ ٲسۍ نہٕ آسان کینٛہہ، مگر رسول اسلام اوس یہِ کان یغنی ثوبہ، پنٕنۍ پلو تُلان، یِم اوس وُشنیر کران، پتہٕ سُہ گیٚنۍ کڑان۔ یتھ زمانس منٛز نہٕ اِستٔری ٲس، یتھ زمانس منٛز نہٕ کُنٛدۍ کرنُک حساب کتابٕے اوس، تتھ زمانس منٛز چھُ رسول اعظم تیوٗتاہ نظیٖف، تیوٗتاہ پاک، تیوٗتاہ ویل ڈریسڈ پکان، درٛوٚگۍ پلو نہٕ کینٛہہ، صاف پلو لاگان، صاف پلو لاگان۔ یہِ اوس وُشناوان پلو، تِمن اوس گیٚنہِ کڑان۔ یہِ چھِ رٮ۪وایت، کان یغنی ثوبہ، پنٕنۍ ثوب، پنٕنۍ پلو اوس وُشنیر سۭتۍ نرماوان۔ اچھا، اگر کُنہِ کوچہِ کِنۍ نیرِ ہا رسول اللہ صلی اللہ علیہ وآلہ وسلم، پانہٕ اوس برونٛہہ پکان، مُشکہِ اَدفر ٲس پتہٕ پتہٕ پکان۔ یعنی عطر تہِ اوس رسول اسلام متھان۔ اگر کُنہِ کوچس منٛز آسہِ ہا، دوٗرِ ننہِ ہے مُشکہِ سۭتۍ، رسول اعظم آو، رسول اعظم آو۔ تیوٗتاہ کرِ ہے نہٕ بیٚیہِ کُنہِ چیٖزس پٮ۪ٹھ خرٕچ، تہٕ عطرِ پٮ۪ٹھ خرٕچ کرِ ہے۔ توے چھےٚ نا رٮ۪وایت امام جعفر صادق علیہ الصلوۃ والسلام فرماوان کہِ عطرِ پٮ۪ٹھ یوٗتاہ خرٕچ کرنہٕ، یہِ چھُنہٕ فضوٗل خرچی منٛز یِوان۔ کیٛازِ مومن چھُ آسان سُے، یُس مُشک ژھٹہِ۔ مومنس ما چھِ پھکھ یِوان؟ مومنس ما یی بدبو؟ مومن چھُ آسان مُشک ژھٹان۔ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یہِ ٲس دوٚیِم صفت، ترٛیٚیِم صفت رسول اعظم سٕنٛز۔ ژوٗرِم صفت کیٛاہ ٲس؟ کہِ پیغمبر اسلام اوس واریاہ زیادٕ رحم دل۔ آیت چھےٚ قرآن مجیدس منٛز عجیب آیت، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین۔ مےٚ سوٗزمو رسول تۄہہِ منٛز، عزیز علیکم، أمِس چھُ سخ گژھان اگر تۄہہِ پٮ۪ٹھ کانٛہہ مُصیبت یی، رسول اعظمس چھُ دل دُکھان۔ بیٚیہِ حریص علیکم، رسول اعظمس چھُ حرص۔ حرص کیٛاہ گٔے؟ یہِ چھُنہ وَنان کٲنٛسہِ کٲل حرص چھی، چھےٚ مگر رسول اعظمس چھُ حرص۔ کمیُک حرص چھُس؟ امیُک حرص کہِ ژےٚ گٔژھی کُنہِ پٲٹھۍ ہدایت گژھٕنۍ، کُنہِ پٲٹھۍ گٔژھی ہدایت گژھٕنۍ۔ ییٚلہِ وۄنۍ رسول اعظم تقریر کرہن، ہدایت ونہن، ہدایت کرہن، پتہٕ مانہِ ہے نہٕ کانٛہہ طرفِ مقابل۔ رسول اوس نہٕ ونان أمِس چھا غلطی، أمۍ مون نہٕ میون، دپان اوس مے چھِ شاید غلطی، مےٚ توٚگ نہٕ ونُن۔ پتہٕ اوس خداوندِ کریٖمس کُن عبادت کران، سجدٕ کران، ذکر کران، فکر کران، نماز پران، ذکر پران، تسبیح پران، خدایا میٲنِس کلامس دِ اثر، یِمن کیازِ چھنہٕ میٲنۍ کتھ اور وسان؟ خداوندِ کہِ ییٖژاہ عبادت ییٚلہِ پیغمبر اسلامن کٔر، پیغمبر اسلام اوس راتن شۄنٛگان کِہیٖنۍ، خدایا میانہِ کلامس چھُنہ اثر، یِم چھِنہٕ پھیرٲنی مےٚ کُن۔ خداوندِ کریٖم گوٚو مجبوٗر وننس پٮ۪ٹھ، یا رسول اللہ، یہِ مہٕ کر، یہِ مہٕ کر۔ طٰہٰ ما انزلنا علیک القرآن لتشقیٰ۔ میانہِ حبیبہٕ، مےٚ کرے نہٕ امہِ موٗجوٗب ژےٚ پٮ۪ٹھ قرآن نٲزِل کینٛہہ، ژٕ ترٛاوکھ پنُن پان سختی منٛز، کرکھ مبتلا، نہ، لتشقیٰ، نہ۔ یِمن گژھِ نہٕ ہدایت، یِمن چھِ دِلن انن قُلُف لٔگمٕتۍ، ژٕ مہٕ بامبر۔ یہِ ٲس پیغمبر اسلام سٕنٛز یہِ ہسا یہِ صفت۔ زٕ واقعہ چھِ اَسہِ مدِ نظر اَتٮ۪ن۔ اخلاق تہِ وٕچھ تھوٚد کوٗتاہ اوسُس۔ یِمو ییٖتیو صفتو منٛز ووٚن مےٚ کینٛہہ صفت، ییٚمۍ سُنٛد از روزِ ولادت چھُ۔ اکھ چھُ اَسہِ بوٗزمُتُے، سُہ اکھ زٔنۍ ٲس، اکھ عورت ٲس، سۄ ٲس ہمیشہِ ژھۄٹھ ترٛاوان۔ رسول اسلام اوس نیران، پتہٕ ترٛوو نہٕ تٔمۍ اَکہِ دۄہ کِہیٖنۍ۔ یہِ چھُ دینیاتن منٛز تہِ لیکھِتھ۔ ہُہ بہ ہُہ وٕچھ مےٚ بیٛاکھ یُتھُے واقعہ اکھ، أتھۍ ہیوٗ۔ نبی رحمت نیرِ ہا کُنہِ کِنۍ، اکھ یہوٗدۍ اکھ اوس زاگہِ آسان، بیٚیہِ اوس ژھۄٹھ ترٛاوان أمِس پٮ۪ٹھ۔ پتہٕ ترٛوو نہٕ أمۍ کِہیٖنۍ، واریاہ کالا گوٚو، دوٚپُکھ، "سُہ کتہِ یُس مےٚ پٮ۪ٹھ ژھۄٹھ ترٛاوان اوس، سُہ کتہِ؟" دوٚپُس، "سُہ چھُ مےٚ بٮ۪مار۔" یہِ چھِ سیم ہِہی واقعہ زٕ۔ ہُتٮ۪ن چھُ مستوٗر اکھ ذِکِر، ییٚتٮ۪ن چھُ یہوٗدۍ۔ سُہ چھُ بٮ۪مار۔ یہِ گوٚو تٔمِس خبرِ، کیٛازِ رسول اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس اوس عادتھٕے، یہِ اوس بڑِ سلام کران، بڑِ۔ یُتھُے عطا سلام علیکم، یہوٗدۍ منٛدچھو، تٔمۍ تُل یہِ گرُک ژھۄٹھ لوگُن بٕتھِس۔ منٛدچھو یہوٗدۍ۔ یہِ گژھِ پٔزۍ پٲٹھۍ چھُکھ ژٕ نبی۔ تیٖتِس کالس تُل نہٕ بہٕ ژھۄٹھ بُتھِ پٮ۪ٹھٕ تھوٚد۔ مےٚ گٔے شرم۔ ییٖتِس کالس نہٕ مےٚ وُنی وَنکھ بہٕ کِتھ پٲٹھۍ پھیرٕ مُسلمان، یا رسول اللہ۔ اکھ صلوات ہا۔ اخلاقِ پیغمبر۔ طائف اوس شہر اکھ، تور گوٚو دیٖن وننہِ، ہدایت وننہِ۔ تتہِ تُلۍ تِمو کینٛہہ شرار شُرۍ، آباش شُرۍ، دربدر شُرۍ، تِمن تہِ کنہِ اتھس کٮ۪تھ، دوٚپُکھ، "أمِس لٲیِو۔" کوچہِ پتہٕ کوچہِ ژوٚل رسول اللہ، مگر یِم ٲسِس شُرۍ لایان کنہِ۔ یہِ وۄنۍ ییٚلہِ کنہِ لایہِ ہس، لایہِ ہس، تھوٚک رسول اللہ صلی اللہ علیہ وسلم، درٛاو طائفہِ منٛز نٮ۪بر، امہِ شہرٕ منٛز درٛاو نٮ۪بر۔ اخلاق تہِ وٕچھِو وۄنۍ۔ دوٚپُن، شاید اتہِ گٔے نہٕ آز ہدایت ہا کٲنٛسے۔ مےٚ ووت یوٗتاہ کال طائف گژھان، وۄنۍ چھِ یِم کنہِ تہِ لایان۔ ہدایت گٔے نہٕ کٲنٛسے۔ وۄنۍ گوٚو دوٗر صحراوس منٛز طائفہٕ نٮ۪بر، لہو لُہان چھُ، خوٗن چھُ وَسان، تھوٚکمُت چھُ وۄنۍ۔ وۄنۍ بیوٗٹھ أکِس دیوارس سۭتۍ ڈوٚکھ دِتھ۔ دیوارس سۭتۍ ڈوٚکھ دیُتُن۔ یہِ دیوار اوس أکِس یہوٗدۍ سُنٛد۔ سُہ یہوٗدۍ اوس، سُہ تہِ اوس نہٕ أمِس پٮ۪ٹھ ایٖمان اَننہٕ خٲطرٕ تیار کینٛہہ۔ تٔمِس گوٚو تھوڑا یِہوٚے آر ہیوٗ، دوٚپُن، "ہے یار، یہِ ہا تھۄکرووُکھ آز۔" تٔمۍ ووٚن پنٛنِس غۄلامَس، "غۄلاما، تَلہ أمِس نِیِو یہِ آبہٕ کاسہٕ اوٗرۍ، یہِ آبہٕ پیالہٕ دِس توتہِ ترٛیش، مگر کَتھ کٔرۍزِ نہٕ أمِس سۭتۍ کِہیٖنۍ، یہِ چھُ جادوٗگر۔ یہِ چھُ جادوٗگر، أمۍ سٕنٛدۍ زیٚوِ چھِ کیٛاہ تام نیران، لُکھ چھِ أمِس کُن مٲیِل گژھان۔" یہِ غۄلام درٛاو، نَٹھ چھُ أمِس غۄلامَس، یہِ آو یہِ کاسہٕ آبہٕ پیالہٕ ہٮ۪تھ رسول اللہ صلی اللہ علیہ وآلہ وسلمس۔ کتھ کٔرٕن نہٕ، رسول اسلامن ترٲو نظرے یٲژ، دوٚپُس، "السلام علیکم۔" غۄلام پیوٚو آسمان پٮ۪ٹھ بر زمین۔ کیازِ غۄلامن ما ٲسۍ انسان مانان تتھ زمانس منٛز، تہٕ سلام کتہِ کرہن یِمن؟ یہِ کُس نفر یُس مےٚ چھُ سلام کران؟ مےٚ نہ چھنہٕ حیثیتھٕے کانٛہہ۔ دوٚپنس، "ژٕ کتہِ چھُکھ روزان؟" دوٚپُس، "بہٕ چھُس نینوا روزان۔" دوٚپُس، "تٔتھۍ نینوا ییٚتہِ حضرت یونس دفن چھُ؟" بہرحال، أمۍ وٕچھ رسول اعظم سٕنٛدۍ اخلاق یِتھٕے۔ دوٚپنس، "یا رسول اللہ، مےٚ وَن، یہِ کُس دیٖن ییٚتہِ غۄلامس تہِ چھُ یوٗت عزت آسان؟" دوٚپنس، "وَن، بہٕ وَنَے یہِ کُس دیٖن چھُ، وَن اَکہِ لَٹہِ لا الہ محمد رسول اللہ۔" صلوات۔ پتہٕ فرموو رسول اعظمن، گوٚو اَمے موٗجوٗب اوسُس بہٕ اصلی طائف آمُت، یہِ أکِس غۄلامس اصلی ہدایت گژھٕنۍ۔ میون یُن گوٚو نہٕ یور ضایع۔ یِم گٔے، مےٚ ووٚن، اگر أسۍ ییٖتیٛاہ صفات، مےٚ وۄنۍ کٔرۍ کٔژ تام صفات بیان۔ خۄش اخلاق اوس، نرم مزاج اوس، بچن سۭتۍ اوس مہربان، نظیف پاک تہٕ سُتھرٕ اوس پکان، مُشکہِ اَدفر ٲسٕس یِوان، لُکن ہٕنٛدۍ یِم تہِ مےٚ صفات بیان کٔرۍ۔ اگر انسان، عقیدٕ میون چھُ یہِ، میون عقیدٕ، یہِ چھُنہٕ کُنہِ کِتابہِ منٛز لیکھِتھ، میون عقیدٕ چھُ، اگر انسان ییٖتیٛاہو صفتو منٛز وۄنۍ اکھ صفت رٹہِ رسول اعظم سٕنٛز، اکھ صفت، صرف اکھ بس۔ ییٚلہِ وۄنۍ اوٚتانِچ روایت امام جعفر صادق علیہ السلام فرماوان، اگر کٲنٛسہِ محمد ناو آسہِ، خۄدا کرِ پگاہ حیا، ہے، أمِس کرا بہٕ عذاب؟ أمِس چھُ محمد ناو، أمِس کرا بہٕ عذاب؟ گوٚو نہٕ فقط ناو ییٚلہِ آسٮ۪س، اتھ پٮ۪ٹھ کرِ خۄدا حیا۔ وۄنۍ ییٚلہِ ژےٚ رسول اسلام سٕنٛدیو کردارو منٛز اکھ کردار اپنومُت آسہِ، کیٛاہ خۄدا کرِ نا حیا پگاہ؟ أمِس کرا بہٕ عذاب؟ خۄدایا، واسطہٕ دِمو رسول اعظم سُنٛد، واسطہٕ چھی رسال اللہ، رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد، أمِس امیر کائنات، أمۍ سٕنٛدٮ۪ن اہلِ بیت اطہارن چھی واسطہٕ۔ شفیع انوے رسول اعظم، أمۍ سٕنٛدۍ اہلِ بیت اطہار۔ خداوندا، أسۍ چھی آز روزِ جمعہ چانہِ بارگاہہِ منٛز پنٕنۍ حاجات ہٮ۪تھ، پنٕنۍ مناجات ہٮ۪تھ، پنٕنۍ دعا ہٮ۪تھ، أسۍ چھی پنٕنۍ حلم ہٮ۪تھ آمٕتۍ۔ اَسہِ چھِ نامۂ اعمال سیاہ، اَتہِ گۄناہ، اَتہِ چھَنہٕ اَسہِ کانٛہہ عملہ تِژھ۔ أسۍ چھِ گۄنہن منٛز گیٖر، گۄنہن منٛز گرفتار۔ خداوندا، سانٮ۪ن گۄنہن کر غفران، سانٮ۪ن عصیانن کر گُذران۔ یِمو مومنو مےٚ گۄناہ گارس التماس دعا کوٚر ییٚتٮ۪ن، خدایا، پنٕنۍ حاجت چھِ أسۍ چانہِ بارگاہہِ منٛز ہٮ۪تھ آمٕتۍ۔ روزِ جمعہ تہِ چھی، بیٚیہِ چھی آز روزِ ولادت چٲنِس حبیب سُنٛد، چٲنِس ٹٲٹھِس رسول سُنٛد، جناب نبی کائنات حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد۔ خدایا، واسطہٕ دِمو رسول اللہ سُنٛد، واسطہٕ چھی أمۍ سٕنٛدِس جانشین امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد، سٲنۍ نام بنام حاجات تھاو روا۔ یِمو دعا خٲطرٕ التماس ییٚتٮ۪ن کوٚر، حاجاتو خٲطرٕ التماس ییٚتٮ۪ن کوٚر، دعا تہٕ حاجات کر تکھ قبول، معرفت تہٕ ایمان کر نصیب، عاقبت ایمان کر عطا، معرفت تہٕ تقویٰ کر نصیب، رزقس سٲنِس ہُرٮ۪ر عطا، مالس برکت عطا، مکاسبن برکت عطا، طلابن امتحانن منٛز کامیٲبی عطا، بے اولادن اولاد صالح عطا، بے اولادن اولاد صالح عطا۔ یِم مرحوم سپدے، یِم گُزرے یِمن دۄہن منٛز، مرحومان اخیر یا ییٚمہِ دۄہ یِمن مجلس ترحیم تہٕ فاتحہ اوس، الہی پروردگارا، واسطہٕ دِموے نبی اعظم، امیر کائنات حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد، بخشش تہٕ رحمت کٔرزٮ۪کھ عطا، مغفرت تہٕ غفران کٔرزٮ۪کھ عطا، رضوان تہٕ نعمات کٔرزٮ۪کھ عطا۔ خدایا، أسۍ چھی بیمار، دادٮ۪ن تہٕ دۄلابن منٛز گیٖر، سانٮ۪ن گرن منٛز چھِ بیمار، مدِ نظر چھِ بیمار۔ أکۍ بیمارن چھُ التماس کوٚرمُت، اکھ بچی اکھ چھِس بیمار ہسپتالس منٛز۔ الہی پروردگارا، واسطہٕ دِموے پننِس ٹٲٹھِس حبیبس، نبی کائنات، امام المرسلین، حضرت رسول اعظم صلی اللہ تعالیٰ علیہ وآلہ وسلم سُنٛد۔ الہی پروردگارا، ییٚمہِ آنہٕ کر تس پننہِ لطفُک، پننہِ کرمُک دوا۔ سانٮ۪ن بیمارن کر پنُن دوا، سانٮ۪ن دادٮ۪ن کر پنُن شفا، سانٮ۪ن مرضن کر پنُن شفا۔ اسہِ منٛز ییٚتٮ۪ن یِم تہِ بیمار چھِ، ییٚمہِ آنہٕ کر تکھ پننہِ لطفُک، پننہِ کرمُک دوا۔ بسم اللہ الرحمن الرحیم۔ إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا۔ أعوذ بالله السميع العليم من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. وصلى الله على سيدنا ونبينا محمد، وصل على علي أمير المؤمنين وعلى الفاطمة وعلى الحسن والحسين سيدا شباب أهل الجنة، وعلى علي بن الحسين زين العابدين سيد الساجدين، وعلى محمد بن علي باقر علم النبيين، وعلى جعفر بن محمد، وعلى موسى بن جعفر، وعلى علي بن موسى، وعلى محمد بن علي، وعلى علي بن محمد، وعلى الحسن بن علي، وعلى الحجة القائم المنتظر المهدي، صلوات الله عليه وعليهم أجمعين. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة اللهم ارزقنا توفيق الطاعة. اللهم ارزقنا بعد المعصية. اللهم ارزقنا صدق النية. اللهم ارزقنا عرفان الحرمة. وأكرمنا بالهدى والاستقامة. وسدد ألسنتنا بالصواب والحكمة. واملأ قلوبنا بالعلم والمعرفة. وطهر بطوننا من الحرام والشبهة. واكفف أيدينا عن الظلم والسرقة. واغضض أبصارنا عن الفجور والخيانة. واسدد أسماعنا عن اللغو والغيبة. برحمتك يا أرحم الراحمين. بر محمد وآل محمد صلوات. من أحسن. بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. بر محمد و آل محمد پنج صلوات. اللهم صل على